سبیل اللہ۔ بیٚیہِ آسہِ نہٕ تُہنٛزِ خداے سٕنٛدِ وَتہِ اندر رُکاوٹ بٔنِتھ، کھۄر بٔنِتھ، یِم ہاونو نہٕ سیوٚد وَتھ کینٛہہ۔ اتھ ووٚن نوٗر الدیٖن صٲبن پننِس ترجمس اندر۔ وار بوٗزِ۔ دوٚپُن، عالمن اوسُے ہاوِتھ تہٕ باوِتھ، حرام ترٲوِتھ بنہِ ہیٚکھ کیٛاہ؟ عالمن اوسُے ہاوِتھ تہٕ باوِتھ، حرام ترٲوِتھ بنہِ ہیٚکھ کیٛاہ؟ اکھ کھیوکھ پانس، بیٚیہِ کھیاونٲوِتھ، تِمے مالِ دیٖنس ترٲوِتھ گٔے۔ اور ییٚمہِ ساتہٕ وٕچھان چھِ، یہِ توحیٖد کیٛاہ چھُ، یہِ کوٚر سریر صٲبن بیان۔ ییٚمہِ ساتہٕ تٔمِس آو وننہٕ یہوٗدِس، تورات پرن وٲلِس، تورات نٲزِل کرن وٲلِس رۄبہٕ سُنٛد چھُے قسم۔ دوٚپنس، اتھ منٛز چھا میون ذِکر؟ تٔمۍ کوٚر سانٮ۪ن مولوی، أزۍ کٮ۪ن مولوی صٲبن پٲٹھۍ کلہٕ سۭتۍ، نہ، اتھ منٛز چھنہٕ ذِکرٕے۔ جوانس آو، من يهد الله فهو المهتدي ومن يضلل فأولئك هم الخاسرون۔ رب فرماوان، شاید سورہ اعرافس اندر، ییٚمِس اللہ تعالیٰ ہدایت کرِ، تٔمِس ہیٚکہِ نہٕ گمراہ کٔرِتھ کانٛہہ۔ چھُ اللہ تعالیٰ سٕنٛدِس دستِ اختیارس اندر۔ أمۍ دِژ اَتہِ کرٛٮ۪کھ۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، قسم چھُم اللہ تعالیٰ سُنٛد، ییٚمہِ تورات نٲزِل کٔرمٕژ، اتھ منٛز چھِ چانٮ۪ن اوصافن ہٕنٛز ذِکر، تُہنٛز ذِکر چھِ توراتس اندر۔ بہٕ ہسا گوٲہی دِوان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ یِہوٚے چھُ آسان ٲخری کلام اَمے وِزِ۔ شاید چھُ یہِ صحیح بخاری کِس روایتس منٛز۔ یِہوٚے چھُ آسان أمِس جوانس ٲخری کلام۔ نہ کانٛہہ نماز، نہ روزے، نہ زکاتھٕے، نہ حجے، نہ ذِکرٕے، نہ اذکارٕے۔ ییٚمہِ ساتہٕ أمۍ اَمے ساتہٕ دُنیا منٛز درٛاو، کوچ کوٚرُن، اور رسول اللہ صلی اللہ علیہ وسلم فرماو اَمے ساتہٕ پننٮ۪ن جانثارن، پروانے رسول صلی اللہ علیہ وسلمن صحابۃ الکبارن، تِمن آو وننہٕ، یہوٗدۍ ہٹٲیِو، یِم کٔرِو دوٗر، أمِس مُسلمان بٲے سُنٛد کفن دفن کرنُک کٔرِو انتظام۔ کلمہ حق۔ یِہوٚے اگر لاسٹس کٲنٛسہِ پھوٗر، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ غلط یا صحیح فتوا صٲدِر کٔرِتھ، نہ چھِ آمٕتۍ أسۍ فتوا صٲدِر کرنہٕ۔ أسۍ چھِنہٕ آمٕتۍ یور دعوت کرنہٕ خٲطرٕ کینٛہہ۔ دعوت چھِ کرٕنۍ غیر مسلمن۔ مُسلمان بٲیِس چھُ کرُن اصلاح۔ تٔمِس چھُ وَنو، ہے بایا، ژٕ ہسا چھُکھ مُسلمان، ژٕ ہسا چھُکھ کلمہٕ پوٚرمُت، اَتھ کلمس ہتہٕ ساد۔ کلمہٕ وٕچھ تہٕ آز کلمس، ژٕ ما چھُکھ کلمس نِش دوٗر گوٚمُت؟ اور اللہ تعالیٰ فرماوان یتھ مسجد متعلق، وان المساجد للہ، یِم مسجد ہسا چھِ اللہ تعالیٰ سٕنٛز گرٕ، یِم چھِ صرف اللہ تعالیٰ سٕنٛز عبادت کرنہٕ خٲطرٕ، یتھ منٛز چھُ صرف اللہ تعالیٰ سُنٛد بجر بیان کرُن۔ وان المساجد للہ فلا تدعوا مع اللہ احدا۔ رب فرماوان، یِمن مسجدن اندر ٲسۍزیو نہٕ بیٚیہِ کٲنٛسہِ غیر اللہس کرٛٮ۪کھ دِوان کینٛہہ۔ أسۍ چھِ ونان آز، ییٚلہِ بوزان چھُس بعض اوقات گرِ، دُکھ چھُ گژھان، انتہٲیی دُکھ۔ اکھ مُسلمان، مُسلمان ٲسِتھ شرکس اندر مبتلا، بدعتن اندر مبتلا، خرافاتن اندر مبتلا۔ أڑۍ چھِ آسان ونان، یا شاہِ بغداد، وقتی امداد۔ أڑۍ چھِ آسان بیٛاکھ نعرٕ دِوان۔ مگر شیخ سعدی شیرازی رحمت اللہ علیہن چھِ أسۍ ہیٚچھنٲومٕتۍ۔ دوٚپُن، نداریم غیر از تو فریاد رس، نداریم غیر از تو فریاد رس، تہی آسیا راہ خطا بخش بس۔ خدایا، أسۍ چھِنہٕ ژےٚ ورٲے کٲنٛسے پنٕنۍ اَتھٕ تھوٚد تُلان۔ أسۍ چھِ طلب کران مغفرت چانے دربار۔ ربا، یہِ جماعت مہر سان نواز پننہِ مغفرتہٕ سۭتۍ۔ یا اللہ، سانٮ۪ن دِلن اندر تراو توحیدٕچ عظمت، اللہ تعالیٰ پنٕنۍ عظمت، پنٕنۍ کبریائی، پنٕنۍ وحدانیت تراو سانٮ۪ن دِلن اندر۔ اور سٲنۍ دِل کر منور ایمان سۭتۍ۔ ذرا کٔرۍزیو غور فکر۔ رسول کائنات صلی اللہ علیہ وسلم، سریٖر صٲب، اگر حافظ صٲب مےٚ غلط گژھِ وننس منٛز، کیازِ بہٕ چھُس زبٲنی دِوان، یہِ چھُس بہٕ پرٛونُے کیٛاہ تامَتھ بیان کران، یہِ مےٚ تھوڑا پٔتِمٕے چھُ، اصلاح کٔرۍزِ۔ عبداللہ بن عتیق رضی اللہ تعالیٰ عنہ، ناو چھا سُے کِنہٕ کِہیٖنۍ نہٕ؟ یہِ آو کرنہٕ أکِس یہودِس روان قتل کرنہٕ خٲطرٕ۔ سُہ اوس سخ دشمن رسول اللہ صلی اللہ علیہ وسلمن۔ ییٚمہِ ساتہٕ أمۍ یہِ قتل کوٚر، تتہِ ٲس سیکورٹی لٔگِتھ، مگر یہِ درٛاو پنُن جان قربان کرنہٕ خٲطرٕ۔ أمۍ ییٚلہِ سُہ، یہِ ہسا تٔمِس خنجر بڑنوو، تلوار بڑنوو، گۄڈٕ کوٚرُن تصدیق، یہِ گوٚوا ہلاک کِنہٕ کِہیٖنۍ نہٕ۔ ییٚلہِ توٚرُس فِکرِ، یہِ گوٚو ہلاک۔ یہِ چھُ وسان، یہِ چھُ آسان اَتہِ اَکہِ حُکمران، أمِس چھِ آسان پنٕنۍ سیکورٹی لٔگِتھ۔ ییٚلہِ وسان وسان گوٚو، أمِس گوٚو ہیٚرِ وسنس اندر پھیرٕ، اتہِ گوٚو یہِ کٲشِرۍ پٲٹھۍ ڈُلہٕ اور زنٛگ پھُٹ۔ یہِ گٔے زنٛگ پھُٹ۔ اتھ کٔر کٲم، أمۍ کٔر أتی دٔج اتھ۔ اور مُشکِلن درٛاو یہِ، کیازِ خطرٕ اوس، یہِ درٛاو یہِ قلعہٕ نٮ۪بر۔ اور ییٚمہِ ساتن ووت یہِ در خدمت رسول کائنات صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، زنٛگہِ حض گوٚو یِتھ کٲٹھۍ۔ عبداللہ بن عتیق، کڑ زنٛگ نٮ۪بر۔ زنٛگ آیہِ نٮ۪بر کڑنہٕ۔ پنُن دستِ مبارک، پنُن لہبِ دہن کوٚر نبی رحمتن صلی اللہ علیہ وسلم۔ عبداللہ بن عتیق قسم ہاوان، دپان، رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتن یہِ پنُن دستِ مبارک اتھ پھُٹنس پٮ۪ٹھ پھیُر، نہ اوس زنٛگٕے پھُٹمُت، نہ اوس تکلیفٕے، نہ اوس کانٛہہ دگٕے۔ یہِ چھُ معجزہ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتن موسیٰ کلیم اللہ علیہ الصلوۃ والسلام ییٚمہِ ساتن تتھ دٔریاوس پار گوٚو، پتہٕ ییٚلہِ تتھ أکِس وادی اندر وٲتۍ، اتے آیس یِم۔ دوٚپیس، ہے موسیٰ، ہے، اسہِ نے تریش تریشے کران ییٚتہِ۔ وَإِذِ اسْتَسْقَىٰ مُوسَىٰ لِقَوْمِهِ فَقُلْنَا اضْرِبْ بِعَصَاكَ الْحَجَرَ فَانْفَجَرَتْ مِنْهَا اثْنَتَا عَشْرَةَ عَيْنًا قَدْ عَلِمَ كُلُّ أُنَاسٍ مَشْرَبَهُمْ كُلُوا وَاشْرَبُوا مِنْ رِزْقِ اللَّهِ وَلَا تَعْثَوْا فِي الْأَرْضِ مُفْسِدِينَ۔ موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس اوس عصا مبارک سۭتۍ۔ ربِ کائنات سٕنٛدِس مرضی مطابق، منشا مطابق، یِہوٚے آو، امے سۭتۍ آو ٹاس ترٛاونہٕ أکِس کنہِ، أکِس شیلہِ، أکِس پہاڑس أکِس۔ اور 12 چشمہٕ گٔے جٲری۔ یہِ حض 12 چشمہٕ۔ 12 چشمہٕ گٔے جٲری۔ یِم ٲسۍ 12 قبیٖلہٕ۔ بنی اسرائیل ٲسۍ 12 قبیٖلہٕ۔ سارنٕے خٲطرٕ علیحدٕ علیحدٕ چشمہٕ۔ مگر ییٚمہِ ساتہٕ رسول کائنات صلی اللہ علیہ وسلم حدیبیہ کِس مقامس پٮ۪ٹھ ٲسۍ تشریف فرما، آبٕے روٗد نہٕ۔ اتہِ آیہِ صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ عام روایت چھِ 1400 صحابہ ٲسۍ۔ یِم 1400 رستگار کٔرۍ رۄبِ کائناتن پننہِ رضامندی سۭتۍ، پننہِ انعامات و بخششو سۭتۍ۔ اور یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض چاروایَن تہِ نہٕ آبٕے، پانس تہِ نہٕ، نہ وضو تہٕ نہ کینٛہہ تریش چنہٕ خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم اننو آبہٕ پیالہ اکھ اور پننہِ دستِ مبارک کٔرِکھ تٔتھۍ منٛز اور 10 ناگ گٔے جٲری۔ انگشتِ مبارکو گٔے 10 ناگ جٲری۔ یہِ چھُ مےٚ ونُن بدل مسلہٕ اکھ، اگر مےٚ موقع آو ٹایم وننس، انشاءاللہ۔ مگر بقول کسے دوٚپُن، یا صاحب الجمال و یا سید البشر، من وجهک المنیر لقد نور القمر۔ اے صاحب جمال وال، تُہُنٛد روے حض پرزلن، لقد نور القمر، زن تہِ 14ہِم زوٗن تابان۔ شیخ سعدی شیرازی رحمۃ اللہ علیہ سُنٛد کلام۔ دوٚپُن، یا صاحب الجمال و یا سید البشر، من وجهک المنیر لقد نور القمر لا یمکن الثنا۔ شیخ سعدی شیرازی رحمۃ اللہ علیہ بیان کران، دپان، کیٛاہ تعریف کرٕ بہٕ نبی رحمتس صلی اللہ علیہ وسلم ہٕنٛز؟ لا یمکن الثنا، نہ بہٕ ہٮ۪کہٕ نہٕ تعریف کٔرِتھ۔ کما کان حقہ، ییٚمِس پانہٕ رۄبِ کائناتن قرآنس اندر تعریف کٔر، کما کان حقہ، بعد از خدا بزرگ تہی قصہ ایک مختصر۔ دپان، بہٕ ہسا چھُس ونان اللہ تعالیٰ ہس پتہٕ یۄس بزرگ ہستی، برتر ہستی، عظمت واجِنۍ ہستی، سُہ ہسا چھُ رسول کائنات صلی اللہ علیہ وسلم۔ اردو شاعرن ووٚن، میانٮ۪ن بہٕ چھُس عزیزن گزٲرِش کران، توجہ تھاون مےٚ کُن۔ دوٚپُن، چاند سے تشبیہ دینا، یہ بھی کوئی انصاف ہے۔ یہِ ووٚن بیٚیہِ شاعرن، اردو شاعرن۔ دوٚپُن، چاند سے تشبیہ دینا، یہ بھی کوئی انصاف ہے۔ چاند پر پرچھائیاں، میرے مدنی کا چہرہ صاف ہے۔ دپان ییٚلہِ زوٗنہِ چھُکھ وٕچھان، تتھ چھُے گچر، تتھ چھُے باسان منٛزٕ سیٲہی نِشان، مگر میٲنِس نبی سُنٛد رویس اندر چھُنہٕ گچر، سُہ چھُ تابان، سُہ چھُ صاف، سُہ چھُ پرٛزلان تہٕ چمکان۔ مگر أمۍ سٕے آو سورہ جِنس اندر کھوٗژیو۔ ہُہ آیت تہِ چھُ سورہ جِن چہِ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ سورہ جِنس اندر کوٚرُس بیان رۄبِ کائناتن، محبوبِ کبریا ٲسِتھ، امام الاولین والآخرین ٲسِتھ، شفیع المذنبین ٲسِتھ، رحمت للعالمین ٲسِتھ، صلی اللہ علیہ وسلم۔ قل انی لا املک لکم ضرا ولا رشدا۔ یا رسول اللہ صلی اللہ علیہ وسلم، اعلان کر، اعلان کر، بیان کر لُکن منٛز، لا املک لکم، بہٕ چھُسو نہٕ مٲلِک تُہُنٛد۔ لا املک لکم ضرا ولا رشدا، نہ کانٛہہ نۄقصان واتناوُن چھُنہٕ مےٚ طاقتٕے، مالکٕے چھُس۔ نہ کانٛہہ نفع واتناونُک مٲلِک۔ قل لا املک لکم ضرا ولا رشدا، قل انی لن یجیرنی من اللہ احد۔ وارٕ بوٗزِو، سورہ جِنُک دوٚیِم رکوع چھُ یہِ۔ اگر مےٚ اللہ تعالیٰ پکڑ کرِ اتھ بارس اندر، اگر بہٕ تۄہہِ ونو، بہٕ ہسا چھُس نفعُک مالک، نۄقصانُک مالک، پتہٕ اللہ تعالیٰ مےٚ پکڑ کرِ، گرفت کرِ، قل انی لن یجیرنی من اللہ احد، تیٚلہِ بنِوٕ نہٕ مےٚ چھپن جاے دُنیاہس اندر کُنہِ۔ ولن اجد من دونہ ملتحدا، تیٚلہِ ہیٚکہِ نہٕ مےٚ کانٛہہ دُنیاہُک طاقت اللہ تعالیٰ سٕنٛدِ غضبہٕ نِش بچٲوِتھ۔ ذرا کٔرِو غور فکر، واضح قرآن چھُ قرآن۔ اور سورہ اعراف، آیت نمبر 168۔ چھُس تھوڑا توحیدس کُن توجہ دِوان۔ سورہ اعراف، آیت نمبر 168 اندر کوٚرُن بیان، قل انی لا املک لنفسی۔ یا رسول اللہ صلی اللہ علیہ وسلم، اعلان کر حض، یِنہٕ حض اتھ میانٮ۪ن بندن دھوکہٕ لگہِ۔ کیازِ دھوکہٕ دِنہٕ وول یِن، یہِ اوس اللہ تعالیٰ ہس معلوم۔ قل انی چھُ واحدُک صیغہٕ۔ بہٕ فرد واحد، لا املک لنفسی، اتہِ تہِ فردُک واحد، فردُک یہِ ہسا واحد لٔگِتھ۔ بہٕ چھُس نہٕ پننہِ پانُک مالک۔ نفعا ولا ضرا، نہ نفع واتناونُک، نہ نۄقصانس، پننِس پانس۔ قل انی لا املک لنفسی نفعا ولا ضرا الا ما شاء اللہ۔ بغیر یہِ اللہ تعالیٰ ہس پسند گژھِ، یہِ اللہ تعالیٰ ہس خۄش گژھِ، یہِ اللہ تعالیٰ سٕنٛز مرضی، تٔمِس آسہِ مےٚ نفع دیُن، نفعٕے نفع، تٔمِس آسہِ مےٚ فٲیدٕ واتناوُن، فٲیدَے فٲیدٕ۔ تٔمِس آسہِ خدا نخواستہ مےٚ تکلیف واتناوُن، اللہ تعالیٰ سٕنٛدِس دستِ اختیارس اندر، میٲنِس دستِ اختیارس اندر نہٕ نفع نقصان کینٛہہ۔ الا ما شاء اللہ ولو کنت اعلم الغیب۔ وارٕ بوٗزِو۔ آز چھُ اللہ تعالیٰ دپان اعلان کر۔ مولوی صٲب ونان، ہے نہ حض، یہِ کیٛاہ چھُو ونان؟ ما چھُو ڈٔلۍمٕتۍ؟ اللہ تعالیٰ فرماوان، اعلان کر حض یا رسول اللہ صلی اللہ علیہ وسلم، ولو کنت اعلم الغیب، اگر بہٕ علمِ غیب آسہٕ ہا زانان، ہاں، علمِ غیب اوس تیٖژ ہن زانان رسولِ کائنات صلی اللہ علیہ وسلم، یوٗتاہ باخبر اوسُس اللہ تعالیٰ کران۔ ییٚمہِ وِزِ ضروٗرت ٲس، تَمہِ ساتہٕ اوسُس باخبر کران۔ مگر یُس علمِ غیبس نِش چھُ، زٔمیٖن کٮ۪ن تہن اندر کیٛاہ چھُ، آسمانن اندر کیٛاہ چھُ، کتھ جایہِ کیٛاہ چھُ گژھان، صرف اللہ تعالیٰ سٕنٛدِس دستِ اختیارس اندر۔ توے کوٚر بیان، اعلان کر حض، ولو کنت اعلم الغیب لاستکثرت من الخیر۔ تیٚلہِ آسہٕ ہا بہٕ پننہِ خٲطرٕ خیرٕے خیر ژھانڈان، بہٕ آسہٕ ہا خیرٕے خیر نِوان۔ وما مسنی السوء، مےٚ آسہِ ہا نہٕ تکلیف واتان کینٛہہ۔ معجزاتن اندر رسول اللہ صلی اللہ علیہ وسلم معجزات ہٲے، پیغمبرو ہٲے معجزات، مگر تِمن اوس نہٕ پانس تہِ تِمن دسترس۔ اگر تُہۍ موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس مُتعلق وٕچھِو، ییٚمہِ ساتن سُہ اللہ تعالیٰ ہن تٔمِس معجزٕ کوٚر، تٔمِس کوٚر گۄڈٕنیتھٕے معجزٕ عطا اللہ تعالیٰ ہن۔ سُہ گوٚو عصا شریف۔ عصا شریف، دوٚپنس، "ترٛاو پتھر۔" موسیٰ ہن ییٚلہِ پتھر ترٛاو، اتھ بنیو بوٚڑ ازدہا، خطرناک سرُپھ۔ ییٚلہِ تٔمۍ نژُن لوگ، اللہ تعالیٰ سٕنٛدِ حُکمہٕ، اللہ تعالیٰ سٕنٛدِ منشا، موسیٰ کلیم اللہ علیہ الصلوۃ والسلام تہِ کھوٗژ۔ قرآن چھُس ونان، بہٕ چھُس نہٕ گرِچ دلیل ونان کینٛہہ۔ قرآن چھُس بیان کران۔ موسیٰ کلیم اللہ علیہ الصلوۃ والسلام کھوٗژ اور ربن فرمووُس، "موسیٰ، لا تخف، ہے کھوژ مہ سا، کر سا تھپھ۔" أمۍ ییٚلہِ تھپھ کٔر، یہِ آیہِ بیٚیہِ روٗڑ اَتھس کٮ۪تھ۔ دوٚپنس، "نیر، یہِ چھُے معجزٕ۔" مگر رسول کائنات صلی اللہ علیہ وسلم خندق کھنان کھنان اتے کٔر شکایت أکۍ، دوٚپنس، "یا رسول اللہ صلی اللہ علیہ وسلم، فاقہٕ کشی اندر مبتلا، بۄچھِ بۄچھِ چھُس کران۔" اور أمۍ تُل، کوٚر پننہِ، یہِ ہسا یہِ پنٕنۍ رداے مبارک تُج أمۍ صحابین تھوٚد، اتہِ وٕچھُن کٔنۍ گٔنڈِتھ۔ رسول کائنات صلی اللہ علیہ وسلم تُل پنُن رداے مبارک تھوٚد۔ اور اتہِ آسہٕ زٕ کنہِ گٔنڈِتھ شِکمس۔ بۄچھِ بۄچھِ ٲسۍ کران۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہما، أمِس اوس مول تہِ عبداللہ، سُہ تہِ اوس صحابی، جابر تہِ صحابی، انصار صحابی۔ اکثر روایتن اندر آمُت یتھ باب المعجزاتس اندر، بخاری مسلم کہِ روایتن اندر زیادٕ پہمتھ۔ یہِ ووت گرٕ، ذرا ہٮ۪مو أسۍ ایٖمانہٕ سان۔ بہٕ چھُس گۄڈٕنیتھٕے کران یِہوٚے، اَسہِ چھا تصوُرِ رۄب، اَسہِ ما سُہ ختم گوٚمُت؟ اَسہِ چھُ وٕنکیٚنس پرٛٮ۪تھ کٲنٛسہِ أکِس، الا ماشاء اللہ، سُہ آسہِ خال کانٛہہ۔ اگر کٲنٛسہِ آسہِ 4 دۄہن، 8 دۄہن سُمبتھ گُزار، نتہٕ ما آسہِ رٮ۪تس، 2 رٮ۪تن، 3 رٮ۪تن، 6 رٮ۪تن سُمبتھ گُزار۔ پتہٕ اگر یی کانٛہہ تیُتھ تنگ دست، تٔمِس دپو، نہ، اَسہِ چھُنہٕ کِہیٖنۍ۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ گرٕ گژھان۔ اتے ونان پننہِ گرٕ واجنہِ، دپان چھِس، رسول اللہ صلی اللہ علیہ وسلم یہِ چشمہِ شکمہِ مبارکس چھِ زٕ کنہِ گٔنڈِتھ۔ گرس اندر چھا کینٛہہ؟ اور یہِ چھِ أمِس ونان، أمِس چھِ پتہ آسان، یِتھ کٲٹھۍ اَسہِ ہمشیرس، گرٕ واجنہِ، کورِ پتہ آسان، سیر کیٛاہ گوٚو، 2 سیر کیٛاہ گوٚو۔ یِتھے کٲٹھۍ چھِس ونان، دپان چھِس، 1 صاع چھُ غذا اوٹ گرس اندر۔ 1 صاع اوٹ۔ أمۍ دوٚپُس، تی ہا، بیٚیہِ چھُ آسان ژھاوٕلۍ پوٗتا، یہِ چھُ أمِس ماران۔ ذبح کٔرِتھ اور یِہوٚے چھُ یِوان تھاونہٕ، یہِ چھُ یِوان، یہِ ہسا یہِ، کٲشرِس منٛز دِکچس منٛز لاگنہٕ۔ ژۄچہِ کران واجنہِ، تِمن چھُ اوٹ منٛز، تِمن چھُ یِوان اننہٕ، ژۄچہِ کٔرۍزیو نہٕ کینٛہہ۔ رسول کائنات صلی اللہ علیہ وسلم چھُ باخبر گژھان اتہِ خندق کھننہٕ وِزِ، وَلہٕ حظ تشریف اَن حظ، اَسہِ حظ چھُ گرِ یِتھ کٲٹھۍ۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھُ اللہ تعالیٰ ہس مناجات کران، کیٛاہ چھُ اللہ تعالیٰ ہس منگان؟ اتھ اوٹِس اندر تہِ کوٚرُکھ آبِ لہبِ دۄہن، اتھ دیگہِ اندر تہِ کوٚرُکھ لہبِ دۄہن۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہما چھُ بیان کران، دپان، أسۍ ہسا ٲسۍ امہِ ساتن شاید 300 نفرٕ۔ اکھ چھِ 300 نفرٕ یہِ 2.5 کِلوٗ اوٹ اتھ ژۄچہِ بناوان، بیٚیہِ چھُ ژھاوٕلۍ پوٗت۔ جابر بن عبداللہ کران بیان رضی اللہ تعالیٰ عنہ، دپان، ییٚمہِ ساتن ہسا ساروٕے کھیوٚو نفس سیر، ساروٕے کھیوٚو نفس سیر، ماز تہِ ژوٚٹ تہِ، سُہ ہسا اوس برابر، تِم ژۄچہِ تہِ آسہٕ برابر تیٖژٕ موٗجوٗدٕے، سُہ ژھاوٕلۍ پوٗت تہِ اوس برابر موٗجوٗدٕے۔ یہِ اوس معجزۂ رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ عزیزا بایا، اختتام ووت۔ وارٕ بوٗزِ، صُبحن چھُ کرٛٮ۪کہٕ آسان دِوان، نمازِ اندر تہِ چھُ پران، پرُن چھُ۔ یہِ چھُ ہیٚچھنٲومٕتۍ رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ پران، یہِ ہسا یہِ، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ لا الہ الا اللہ، کٕہٕنۍ تہِ چھُنہٕ عبادتس سزاوار، اتھٕ پھیلاونس سزاوار، نظرِ نیاز کرنہٕ خٲطرٕ، ییٚمِس نظرِ نیاز کرو، تُہٕنٛدِس ناوس، نہ کٕہٕنۍ نہ، سجدٕ نہٕ کٲنٛسہِ لایق، رکوع نہٕ کٲنٛسہِ لایق، قیام نہٕ کٲنٛسہِ لایق، اتھٕ نہٕ پھہلاوٕنۍ کٲنٛسہِ لایق، الا اللہ، صرف اللہ تعالیٰ۔ وحدہ، کُنُے چھُ، لا شریک لہ، کانٛہہ شریک چھُس نہٕ، لہ الملک، تٔمۍ سٕنٛزٕے ملکیت، تٔمۍ سٕنٛزٕے بادشاہت، ولہ الحمد، تعریفن لایق تٔمۍ سٕنٛزٕے یٲژ ذات، وہو علی کل شیء قدیر، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ اختیار تھاون وول، بس تٔمۍ سٕنٛزٕے یٲژ ذات۔ اللہم لا مانع لما اعطیت، یہِ چھُ پرٛٮ۪تھ نمازِ ہیٚچھنٲومٕتۍ رسول اللہ صلی اللہ علیہ وسلمو۔ ٲسۍزیو پران نمازِ پتہٕ سلام پھِرِتھ یہِ دعا، اللہم لا مانع لما اعطیت ولا معطی لما منعت۔ اے ربا، یہِ ژٕ عطا کرکھ، کانٛہہ دُنیاہُک طاقت ہیٚکہِ نہٕ رُکٲیِتھ۔ ربا، یہِ نہٕ ژٕ دِکھ، یہِ نہٕ ژٕ عطا کرکھ، کانٛہہ دُنیاہُک طاقت ہیٚکہِ نہٕ دِتھ۔ ولا ینفع ذا الجد منک الجد۔ ربا، چٲنِس دربارس اندر کٲنٛسہِ بٔڑِس مٲنِس سُنٛد بجر یی نہٕ بکار۔ وارٕ بوٗزِ، کٲنٛسہِ بٔڑِس مٲنِس سُنٛد بجر یی نہٕ بکار۔ اوے نوٗر الدیٖن صٲب تہِ ونان، دوٚپُن، کُنُے زانُن، کُنُے مانُن، ادٕ مالہِ سپدکھ مُسلمان۔ میانہِ بایہِ، میانہِ بُزرگا، وارٕ بوٗزِ، کُنُے زانُن، کُنُے مانُن، ادٕ مالہِ سپدکھ مُسلمان۔ محمد صاحب رہبر زانُن، تیٚلہِ مالہِ لبکھ نوٗرِ ایمان۔ دوٚپُن، سُے ہو اوسُے۔ ییٚلہِ نہٕ کِہیٖنۍ اوس، تَمہِ ساتہٕ تہِ اوس رۄب۔ دوٚپُن، سُے ہو اوسُے، سُے مالہِ آسی، سُے کَرِ زِہر، یہِ ہسا زُوو، سُے سٲری اندیش کاسی۔ وا زُوو پایس پیتو۔ ربِ کائناتس چھُ زارٕ پار کران، رۄبا یور یُن کر پننہِ دربار قبوٗل۔ یا اللہ، سانٮ۪ن سہو خطاہن کر درگُزر تہٕ معاف۔ اے پروردگارا، سٲنۍ یِم خاص کر علماء کرام، سٲنۍ قائدین، رۄبا یِمن کر پنٕنۍ حفاظت۔ یا اللہ، یتھ جماعتس مےٚ سان کر پنٕنۍ حفاظت، سٲنِس مالس کر رٲچھ، سٲنِس جانس کر رٲچھ، سٲنِس عصمتس کر رٲچھ، سٲنِس عزتس کر رٲچھ، سٲنِس سٲرسٕے، یہِ ہسا یہِ، عیالس کر رٲچھ۔ اے پاک پروردگارا، مسلمانن کر پنٕنۍ حفاظت، مسلمانن ہٕنٛدۍ دل جوڑ۔ رۄبا، مسلمانن کر ہدایت، یتھ جماعتس مےٚ سان کر ہدایت۔ ربِ کائنات، یِم از تام سہو خطا گٔمٕتۍ، یِم زن جان بوٗجھ کر غلط گوٚمُت، ییٚمِچ نہٕ یِمن ہٕنٛز نہٕ واقفیت، یِم گۄناہ گٔمٕتۍ، رۄبا سارنٕے کر درگُزر تہٕ معاف۔ سٲنِس مٲلِس ماجہِ کر مغفرت، رۄبا سٲنِس مٲلِس ماجہِ کر مغفرت، یِم زِندٕ تِمن کر مغفرت، یِم درٛاے تِمن کر مغفرت۔ اے پاک پروردگارا، یِم یتھ جماعتس اندر بیمار، شافی الامراض چھُکھ ژٕے، یا اللہ أنٛدرِمٮ۪ن بیمارٮ۪ن بخش أنٛدری شفا۔ یا اللہ خاص کر چھِ أسۍ روحٲنی بیماریو ؤلمٕتۍ، یا اللہ سانہِ روحٲنی بیمارٮ۪ن بخش شفا۔ یا اللہ اسہِ کر ایمان سۭتۍ سرفراز، یا اللہ اسہِ کر ایمان سۭتۍ روشناس۔ اے پاک پروردگارا، سانٮ۪ن کورٮ۪ن کر اصلُک ہدایت، سانٮ۪ن اولادن کر اصلُک ہدایت۔ ربنا تقبل منا انك انت السميع العليم.